السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشِر مُسافِرَس منٛز چھِ تۄہہِ بیٚیہِ اَکہِ لَٹہِ ویلکم۔ تہٕ آز چھِ أسۍ موٗجوٗد کرٛالہٕ پوٗرِس منٛز تہٕ یوٚتنَس وٲتۍ أسۍ، کلے اووُن چھِ ریسٹورنٹ۔ تہٕ اَسہِ یُس میگا کانٹیسٹ چھِ تھاوُن کشمیٖری فوڈ چیلنجَس پٮ۪ٹھ، تہٕ آنرَس سۭتۍ گٔے أسۍ وٕنہِ کَتھ باتھ۔ تہٕ یہِ گژھِ اِنشاء اللہ فٔسٹ پٮ۪ٹھَے کَرو أسۍ سٹارٹ۔ فٔسٹ پٮ۪ٹھ، 1 فیب پٮ۪ٹھ گژھِ اِنشاء اللہ، اِنشاء اللہ، فٔسٹ۔ 2024۔ دوٚیِم۔ تہٕ اَتھ گژھِ پَگاہ سیپریٹ ویٖڈیو۔ آنرَس سۭتۍ گٔے أسۍ وٕنی کَتھ۔ اَتھ چھِ 2000 روزِ فٔسٹ وِنر، سیکنڈ وِنر روزِ 1000 تہٕ تھٲڈ وِنر روزِ 500۔ تہٕ یہِ روزِ ییٚتنَس اَتھ خٲطرٕ بیٚیہِ روزِ جویِن فٔسٹَس پانٛژھ، پانٛژھ کِشوَن کَرَن جویِن اَتھ خٲطرٕ، پانٛژھ ڈِسٹرکٹ پٮ۪ٹھ 50 پارٹِسِپٮ۪نٛٹ کَرَن۔ تہٕ فیضان صٲب ہاوِ تھوڑا لوکیشن، یہِ کَتہِ نَس تھاوو أسۍ۔ یہِ ہاوٕ بہٕ یِمَن یہِ باقٕے لوکیشن۔ یَتھ چھِ جاے ییٚکیٛاہ ییٖژاہ، یہِ ہیٚکِو تُہۍ وٕچھتھٕے۔ کہِ جاے چھِ یَتھ ییٖژاہ، ییٚتہِ گژھِ یہِ چیلنج۔ باقٕے روٗزیو تُہۍ سُہ وٕچھانی۔ گۄڈٕ کَرو أسۍ یَتھ ٹیسٹ کیُتھ کیٛاہ چھِ تہٕ بسم اللہ۔ سا فیصل صٲب۔ ہَرِسہٕ روزِ ییٚکیٛاہ یہِ ییٖژاہ ہن۔ زٕ پلیٹ روزان ییٚتھی۔ زٕ پلیٹ روزان، بیٚیہِ آ، روزِ دٔپِو تُہۍ ییٚکیٛاہ یِتھ کٔنۍ چھِ یِم زٕ پلیٹ، یِم روزان أکِس نفرس، ژۄچہِ زٕ تہٕ پلیٹ زٕ۔ تہٕ بیٚیہِ یِم روزان أکِس نفرس۔ بیٚیہِ روزِ کاندٕر ژوٚٹ اکھ۔ آ۔ تہٕ مثال کے طور پر مٲنۍ تو تُہۍ یہِ، یَتھ یُس کمپلیٖٹ کرِ کم ٹایمس منٛز، 50 پارٹِسِپٮ۪نٛٹ روزان، کم ٹایمس منٛز کمپلیٖٹ کرِ، تٔمِس دِمو أسۍ 2000، بیٚیہِ دِموس ٹرافی اکھ۔ فٔسٹ وِنرس۔ فٔسٹ وِنرس۔ یِتھَے کٲٹھۍ یِن یِم پانٛژن ڈِسٹرکٹن پٮ۪ٹھ تہٕ فٔسٹ پٮ۪ٹھ روزِ اِنشاء اللہ ییٚتہِ۔ 50 پارٹِسِپٮ۪نٛٹ۔ 50 پارٹِسِپٮ۪نٛٹ چھِ أسۍ اَتھ خٲطرٕ آمٕتۍ لایوَس منٛز کشمیٖری فوڈ چیلنجَس منٛز۔ تہٕ أسۍ وٕچھو، بیٚیہِ وٕچھو أسۍ کہِ تۄہہِ آو مےٚ قسم۔ تہٕ تِمَن سۭتۍ کَرو أسۍ رٲبطہٕ بیٚیہِ۔ تہٕ اِنشاء اللہ واریاہ مَزٕ یی یَتھ منٛز، تُہۍ روٗزیو یہِ ویٖڈیو۔ یِم وٕچھانی۔ ٲٹھوَے نَوَے پارٹ روٗزیو تُہۍ وٕچھان۔ واریاہ مَزٕ۔ اَتھ روزان پارٹ ٲٹھ نَو پارٹ روزان۔ اینڈَس گژھِ وِنر، سُہ گژھِ نٔیمِس ویٖڈیوَس منٛز۔ گۄڈٕنیُک یی اَمِکۍ ٹٔرمٕز۔ تہٕ پَتہٕ یِم سَتھ ویٖڈیو گژھان سٹارٹ تہٕ نٔیِم یی اَتھ۔ کیٛاہ چھِ کَرُن؟ مطلب، یہِ وِنر کُس یی؟ وِنر تۄہہِ۔ اوکے۔ یہِ دِیِو تُہۍ اَسہِ فِلحال کھٮ۪نہٕ۔ یہِ گوٚو اَکھ پلیٹ، یِتھی روزان زٕ پلیٹ۔ گۄڈٕ کَرو أسۍ یَتھ ٹیسٹ، کیُتھ کیٛاہ چھُ تہٕ۔ تَتھ چھُ باسان زبردست سپیشل۔ بَڑٕ زبردست، بَڑٕ لذیذ۔ گۄڈٕ کوٚر اَسہِ پانسٕے ٹرٛاے، کیٛازِکہِ یہِ چھُ تھاوُن، چیلنج چھُ تھاوُن کینٛہَن دۄہَن، لگ بگ 8 دۄہَن چھُ یہِ تھاوُن کنٹِنیوٗ۔ 50 نفرَن، تہٕ گۄڈٕ اوس ضروٗری پانَس کَرٕنۍ ٹیسٹ کیُتھ کیٛاہ چھُ۔ چھُ یہِ زبردست۔ بس، شُکریہ۔ کیٛازِ یہِ تہِ؟ نہ، یہِ چھُنہ یہِ کَرُن وُنی شو آف کَرُن۔ آ۔ ژےٚ چھےٚ ویٖڈیو کھالُن۔ البتہ دِکھ ژٕ صاف پَہَن ژوٚٹ اَکھ۔ وَلہٕ حظ، کینٛہہ نہ چھُنہٕ۔ چلو، آسٕے اَنو۔ نہ حظ، ہُہ ہے پٕلینٕے ہے کاندٕر ژوٚٹٕے۔ بۄنہٕ کَنہِ یُتھُے أسۍ بۄن وَسو وُنی۔ وَلہٕ حظ، کینٛہہ نہ چھُنہٕ۔ یہِ چھِ ہاونہٕ موٗجوٗب، بس بیٚیہِ نہٕ کینٛہہ۔ السلام علیکم ورحمۃ اللہ۔ کٔشیٖرِ منٛز روزان کانٛہہ کارٕبار، مانان چھِنہٕ ہار، ہیٚرِ بِہِتھ پانہٕ تار، اِنشاء اللہ۔ اِنشاء اللہ۔ آز وٲتۍ أسۍ کرٛالہٕ پوٗر کلے اَوُن تہٕ ییٚتنَس چھِ ریسٹورنٹ، واریاہ اَصٕل ریسٹورنٹ۔ یِتھ کٔنۍ زَن أسۍ یوٚتنَس آے، گۄڈٕ کوٚر اَسہِ ٹرٛاے ہرسہٕ پلیٹَس۔ پانسٕے۔ اَسہِ اوس ہرسہٕ پلیٹُک چیلنج تھاوُن، یِتھ کٔنۍ زَن فیضان صٲبَن تہِ ووٚن، دوٚپُن، ہرسہٕ پلیٹُک چیلنج چھُنہٕ وُنیُک تام کینٛہہ تھوٚمُت۔ مےٚ ووٚنُس، اَکھ پلیٹ نہٕ کینٛہہ، چون گوٚو اَکھ، میون گوٚو اَکھ، زٕ پلیٹ چیلنج تھاوو أسۍ۔ 50 پارٹِسِپٮ۪نٛٹ خٲطرٕ پانٛژھ ڈِسٹرکٹ چھِ اَتھ منٛز اَسہِ ایویل۔ یِتھ کٔنۍ زَن شُپین چھِ، پُلووم چھِ، بیٚیہِ تُہنٛدِ جانَس خٲر سٕنٛدِ بڈگوم چھِ، سرینگر چھِ تہٕ گاندربل چھِ۔ پانٛژن ڈِسٹرکٹن خٲطرٕ یِن 50 پارٹِسِپٮ۪نٛٹ یِن یوٚتنَس۔ فی دۄہ گژھِ ییٚتنَس پارٹِسِپٮ۪نٛٹ فٔسٹ، سیکنڈ، یِتھَے کٲٹھۍ سٔتمِس، ٲٹھمِس تام بَنَن یِم گۄڈٕنیُک یہِ کیٛاہ چھِ وَنان، اَتھ منٛز ٹٔرمٕز اینڈ کنڈِشن کیٛاہ آسہِ، فرٛی آف کاسٹ آسہِ اَتھ۔ ییٖژاہ ہن روزان یِم زٕ پلیٹ، یُس کم ٹایمَس منٛز یہِ کھیٚیہِ فیضان صٲب، کم ٹایمَس منٛز یُس یہِ کمپلیٖٹ کَرِ، سپوز أسۍ تھاوو اَنلِمِٹِڈ ٹایم، بیٚیہِ تھاوو ترٛیش تہِ گۄڈٕ سۭتۍ۔ تھاوو أسۍ اَنلِمِٹِڈ ٹایم۔ بیٚیہِ تھاوو ترٛیش سۭتۍ۔ کم ٹایمَس منٛز یُس کمپلیٖٹ کَرِ، تٔمِس دِمو أسۍ گۄڈٕنِکہِ وِنرَس 2000، دوٚیمِس 1000، ترٛیٚیمِس 5۔ تہٕ بیٚیہِ روزِ اَکھ ٹرافی، بٔڑ بار ٹرافی روزِ، تہٕ سُہ دِیہِ تٔمِس انعام۔ سُہ یی گۄڈٕنِکسٕے، فٔسٹ آ، وِنرَس۔ فٔسٹ وِنرَس۔ آ۔ تہٕ ییٚتٮ۪س بَناوو أسۍ اَکھ لۄکُٹ مۄکُٹ ویٖڈیو۔ تہٕ ییٚتٮ۪س بَناوو أسۍ اَکھ لۄکُٹ مۄکُٹ ویٖڈیو یی کشمیٖری فوڈ چیلنجَس پٮ۪ٹھ۔ مطلب، تۄہہِ کوٚتَتھ کیٛاہ چھُ یُن، لوکیشن آسہِ، سورُے آسہِ تَتھ منٛز۔ یَتھ منٛز تہِ دِمو أسۍ تۄہہِ لوکیشن، اگر ییٚمہِ ذٔریعہٕ تہِ یی کانٛہہ، تہٕ ییٚمہِ تُہۍ تہِ اگر یِیِو، تہٕ أسۍ دِمو لوکیشن ووکیشن۔ بیٚیہِ وٕچھِو تُہۍ، ییٖژاہ ہن چھِ، بیٚیہِ روزِ آ، یِتھی روزان، یِتھی روزان زٕ پلیٹ تہٕ أکِس نفرَس بیٚیہِ روٹی زٕ۔ ویٖڈیو یُس یِیہِ، یہِ کشمیٖری فوڈ چیلنج پٮ۪ٹھ، یہِ اوس اَکھ لۄکُٹ مۄکُٹ وِلاگ کٲشِر مُسافِرَس پٮ۪ٹھ۔ تہٕ روٗزِو تُہۍ چینل سبسکرایب کٔرِتھ۔ تہٕ واریاہ مَزٕ یی یِمن، کیٛازِکہِ یَتھ چھِ ڈِسٹرکٹن پٮ۪ٹھ۔ تہٕ اَمہِ پَتہٕ تہِ گژھِ وازوان تھالی، کیٛاہ چھِ وَنان، یا بِریانی چیلنج۔ برونٛٹھ کُن سُہ وٕچھو برونٛٹھ کُن، فِلحال چھِ اَسہِ یہِ کانٹیسٹ کَرُن۔ میگا کانٹیسٹ گژھِ یہِ، اِنشاء اللہ۔ پَکھ سا فیضان صٲب، تھاو ژٕ یہِ ویٖڈیوٕچ تلاش، کیٛازِکہِ مےٚ چھِ پَنٕنۍ کٲم، کیٛازِکہِ یُس اَسہِ کامپِٹِشَن چھُ ییٚتنَس ۂرسہٕ پلیٹَن دۄن ہُنٛد، تَتھ خٲطرٕ چھِ اَسہِ کینٛہہ وَنُن ٹٔرمٕز، کیٛاہ کیٛاہ آسہِ اَتھ سۭتۍ۔ ٹٔرمٕز آسہِ یی کہِ پنٛنہِ مرضی پٮ۪ٹھ آسہِ، 18 وُہُر ہیوٚر آسہِ، تہٕ بیٚیہِ ہاوو أسۍ تَتھ منٛز لوکیشَن پوکیشَن، باقٕے آسہِ نہٕ کینٛہہ، ٹٔرمٕز آسہِ نہٕ زیادٕ کینٛہہ، سَخ آسہِ نہٕ کینٛہہ۔ یہِ چھِ فرٛی آف کاسٹ آسان یہِ کشمیٖری فُڈ چیلنجَس پٮ۪ٹھ۔ أسۍ تھاوو حظ وایڈ اینٛگلٕے مےٚ باسان لٲگِتھ۔ یہِ ژےٚ خۄش گژھی، تھاو تہٕ وایڈ اینٛگلٕے۔ چھُنہ ٹھیٖک؟ تھاوو حظ وایڈ اینٛگلٕے، کیٛازِکہِ آز چھِ وِو چھِ ہاوُن پوٗرٕ، تَمے موٗجوٗب چھُ۔ چیلنج کر روزِ فیضان؟ أسۍ تھاوو شام پٔرِتھ چیلنج کِنہٕ؟ شام نٮ۪ماز پٔرِتھٕے۔ اچھا۔ آ، تُہۍ ہٲیِو وِو ییٚتہِ۔ ییٚکیٛاہ ییٚتنَس روزِ چیلنج۔ أسۍ ہٮ۪کو سُہ ییٚکیٛاہ ییٚتنَس تہِ پَتہٕ اَکہِ اَکہِ تھٲیِتھ چیلنج کھٲلِتھ یور، یُتھ نہٕ یہِ گژھِ کِہیٖنۍ۔ یُتھ نہٕ لیٖڈ گژھِ کِہیٖنۍ یَپٲرۍ۔ آ، سیوٚد چھِ کَتھا، ییٚتہِ پٮ۪ٹھ تُلہٕ بہٕ شاٹ، ییٚتہِ پٮ۪ٹھ۔ چھُنہ؟ آ، اَتہِ پٮ۪ٹھ تُلہٕ بہٕ شاٹ، ییٚتٮ۪ن بیٚہہِ نفر آرام سان۔ البتہ پیٚیہِ اَسہِ لایٹ اَکھ۔ البتہ پیٚیہِ اَسہِ فیضان صٲب لایٹہِ ہِنٛز تہِ ضوٚرَتھ۔ سُہ اَنہٕ نا بہٕ رِنٛگ لایٹ اَنہٕ بہٕ۔ آ۔ مےٚ چھِ بٔڑ رِنٛگ لایٹ، سۄ اَنہٕ بہٕ، سُہ لاگہٕ بہٕ اَتھ فرٛنٛٹَس۔ کینٛہہ چھُنہٕ، یہِ گژھِ بَڑٕ اَصٕل حِساب۔ وٕچھو أسۍ، یہِ چھُ کَرُن سیٹ اَپ، کیٛازِکہِ اَسہِ چھِ پُزِشَن ڈٔجمٕژ۔ فیضان صٲب۔ آ، ییٚکیٛاہ کوٚروٕ تۄہہِ یہِ سیٹ؟ وۄنۍ لَگہِ نہٕ زیادٕ ٹایم کینٛہہ۔ کرٛال پوٗرِس منٛز چھِ أسۍ وٕنکیٚس موٗجوٗد، تُہۍ ہیٚکِو وٕچھتھٕے۔ یہِ گوٚو آوُٹ سایڈ اَتھ۔ گۄڈٕ کَرٕ بہٕ ٹیسٹ۔ کٔرِو تُہۍ، وایِس چھا یِوان کٕلیر؟ تُہۍ کٔرِو کَتھ۔ السلام علیکم برخوردار، کٔشیٖرِ منٛز روٗد وۄنۍ کانٛہہ کاربار، مانٕنۍ چھِنہٕ ہار۔ خۄداے دِیہِ پَنُن تار۔ ییٚمۍ دِیہِ پانَے تار۔ آ، سۄے چھُ دِنہٕ وول تہٕ۔ گوٚو یہِ سیٹ اَپ سٹاٹ تہٕ فیصل صٲب درٛاو برونٛٹھ کُن۔ آ، ییٚکیٛاہ یہِ روزِ لگ بگ روزِ ییٚکیٛاہ ییٚتٮ۪ن نفر روزِ ییٚکیٛاہ ییٚتھَس بیٚہہِ پارٹسِپینٹ تہٕ باقی ویٖوٲرٕس روزان ییٚمہِ سایڈٕ تہٕ ییٚتہِ پٮ۪ٹھ کَرٕ بہٕ شوٗٹ۔ ییٚتہِ پٮ۪ٹھ کَرٕ بہٕ شوٗٹ، کیمرا تھاوٕ بہٕ ییٚتے پٮ۪ٹھ، گِمبل دِ ژٕ یوٗرۍ، یہِ ہاوٕ بہٕ یِمَن شاٹ کِتھ کٔنۍ کیٛاہ اَنہٕ بہٕ۔ شاٹ روزِ لگ بگ ییٚکیٛاہ یہِ، یہِ روزِ شاٹ تہٕ یہِ روزِ تہٕ یور روزان پارٹسِپیٹ، بیٚیہِ روزان ویٖوَر یَپٲرۍ۔ چلو روٗزِو تُہۍ یَتھ وِلاگَس سۭتۍ جُڑِتھ۔ السلام علیکم برخوردار، کٔشیٖرِ منٛز روٗد نہٕ کانٛہہ کاربار، مانان چھِنہٕ ہار، ہیٚرِم دِیہِ پانَے تار اِنشاءاللہ۔ وٕنکیٚس چھِ أسۍ کرٛالپوٗر موٗجوٗد تہٕ کلے اوُن چھِ ریسٹورنٹ، ییٚتنَس چھِ میگا کانٹیسٹ لگہِ کشمیٖری فُڈ چیلنج کہِ طرفہٕ۔ یِتھ کٲٹھۍ زَن اَسہِ لایِو تہِ کھول کشمیٖری فُڈ چیلنج فیس بُکَس پٮ۪ٹھ، یِم زٕ پلیٹ روزان، ۂرسہٕ زٕ پلیٹ تہٕ پانٛژھ ڈِسٹرک کران یَتھ منٛز جویِن۔ یِتھ کٔنۍ زَن فیضان صٲب ہایہِ گۄڈٕ، یِتھی زٕ پلیٹ روزان، بیٚیہِ روزان اَتھ سۭتۍ نان۔ پانٛژھ ڈِسٹرک کران، پانٛژن ڈِسٹرکن خٲطرٕ چھُ یہِ میگا کانٹیسٹ۔ یِتھ کٲٹھۍ زَن اَسہِ یِوان چھِ گاندربل چھِ یِوان، سرینگر چھِ یِوان، بڈگوم چھِ یِوان، بیٚیہِ چھِ یِوان کیٛاہ چھِ وَنان، پُلووم چھِ یِوان یا کیٛاہ چھِ وَنان شُپین چھِ یِوان۔ تہٕ ییٚتنَس روزِ یہِ کانٹیسٹ، 50 نفرن ہٕنٛز چھِ اَسہِ نیٖڈ، 50 پارٹسِپینٹن ہٕنٛز۔ کرٛالپوٗر کلے اوُن۔ أسۍ تھاوو لوکیشن ووکیشن ایڈ اَتھ سۭتۍ کشمیٖری فُڈ چیلنج یوٗٹیوٗب چینلہِ پٮ۪ٹھ۔ تہٕ آنرَس سۭتۍ کَرو أسۍ کَتھ باتھ اَتھ بارَس۔ السلام علیکم۔ تُہۍ چھِو ٹھیٖک اَصٕل پٲٹھۍ؟ آصف صٲب۔ آصف صٲب چھِ ییٚتنَس کلے اوُنہٕ پٮ۪ٹھ چھِ آصف صٲب، تہٕ یِم ٲسۍ اَسہِ کال کران ییٚتنَس کانٹیسٹ اَکھ، تھوٚو اَسہِ ییٚتنَس کانٹیسٹ اَکھ، بوٚڑ بار کانٹیسٹ، یَتھ منٛز أسۍ پانٛژھ ڈِسٹرک کیٛاہ چھِ وَنان چیلنج کران۔ اَکھ کَرِ اَسہِ گاندربل، بیٚیہِ کَرِ اَسہِ سرینگر، بیٚیہِ کَرِ بڈگوم، تہٕ بیٚیہِ کَرِ کیٛاہ چھِ وَنان شُپین، تہٕ بیٚیہِ کَرِ پُلووم۔ بِلکُل۔ اَسہِ کوٚر یہِ تَوَے کیٛاہ چھِ وَنان ییٚتنَس، کیٛازِ یہِ چھِ مِڈل یِوان یِمَن پانٛژَن ڈِسٹرکَن، وَن لاین چھِ اَسہِ یہِ گژھان۔ تہٕ ییٚتنَس وٲتۍ أسۍ، یِتھ کٔنۍ زَن اَسہِ گۄڈٕنیتھٕے ٹیسٹ ہیٚرِ کَنۍ کوٚر، واریاہ اَصٕل چھُو تُہۍ بَناوان فُڈ۔ یا یِتھ کٲٹھۍ بہٕ ییٚتنُک مثلاً، یہِ چھُس تہِ کسٹمر ییٚتنُک، ریگولر کسٹمر۔ آ، بہٕ چھُس یِوان یور تہٕ واریاہ اَصٕل باسیو مےٚ۔ بِلکُل۔ تہٕ میگا کانٹیسٹ تھوٚو اَسہِ یِتھ کٔنۍ کشمیٖری فُڈ چیلنج یوٗٹیوٗب چینلہِ پٮ۪ٹھ، تہٕ تُہُنٛد اَتھ منٛز کینٛہہ کَتھ باتھ، مطلب کہِ أسۍ وَنو تۄہہِ کہِ اگر أسۍ یہِ تھاوو، تُہُنٛد کیٛاہ روزِ، کیٛاہ نہٕ روزِ، یِتھ کٔنۍ زَن اَسہِ گۄڈٕنیُک وِنر اَسہِ اَتھ منٛز یی 500 منٛز، 500 پارٹسِپینٹو منٛز، تٔمِس دِمو أسۍ کشمیٖری فُڈ چیلنج کہِ طرفہٕ 2000، یعنی 2000 رۄپیہِ۔ بیٚیہِ روزِ ٹرافی اَکھ۔ دوٚیِم، اگر دوٚیِم کانٛہہ وِنر یی، تٔمِس دِمو أسۍ 1000 رُپیٖز۔ 1000 رُپیٖز۔ ترٛیٚیِم اگر کانٛہہ یی، تٔمِس دِمو 500۔ 500۔ تہٕ کیٛاہ ؤنِو تُہۍ؟ بِلکُل سر، یہِ حظ چھُ واریاہ اَصٕل اکھ اِنِشیٹِو تُہٕنٛدِ طرفہٕ۔ اَہَن حظ۔ یَتھ منٛز یوٗتھ ہیٚکہِ اینگیج روٗزِتھ، کیٛازِ وٕنکیٚس چھِ اَسہِ یوٗتھ بدلن بدلن کارن منٛز لوٚگمُت۔ ضروٗری۔ یہِ چھُ اکھ واریاہ اَصٕل اِنِشیٹِو، أسۍ تہِ چھِ اَتھ سپورٹس انشاءاللہ۔ آپ کیجیے آرام سے، أسۍ کٔرِو اَصٕل پٲٹھۍ، ٹھیٖک، أسۍ چھِ ساتھ اَسہِ۔ اب ایک بات ہے کہ یہاں پر ہم آئیں گے، مثال کے طور پر أسۍ وٲتۍ، تہٕ یہِ لگہِ اَسہِ کیٛاہ چھِ وَنان سیکنڈ پٮ۪ٹھ۔ بِلکُل۔ سیکنڈ پٮ۪ٹھ یِمو أسۍ یور، اگر دوٗرِم آسہِ کانٛہہ، مثال کے طور پر گاندربلُک آسہِ، بِلکُل، یا شُپینُک آسہِ، تِمن تھاوو أسۍ 4:30 ٹایم۔ بِلکُل حظ۔ تہٕ یِم پتہٕ باقٕے اِرد گِرد آسان اَسہِ، بڈگومُک آسہِ، سرینگرُک آسہِ یا پُلووم تہِ چھِ نیرٕے اَسہِ، تہٕ یِمن تھاوو أسۍ شامہِ حظ پٔرتھٕے، یعنی 6:30 ہیوٗ ٹایم۔ 6:30 ہیوٗ ٹایم۔ چھُنہٕ حظ ٹھیٖک؟ بِلکُل۔ تہٕ البتہ ہیٚرِ کنہِ روزِ اَسہِ سیکنڈ فلورس، تۄہہِ چھُو ییٚتنَس اکھ زٕ فلور چھُو یَتھ تۄہہِ، أسۍ تھاوو سیکنڈ فلورس، کیٛازِ گۄڈٕنیُک فلور چھُ تۄہہِ کسٹمرن سۭتۍ آوریٛارٕے آسان۔ ہیٚرِ چھِ اَسہِ سپیس اَصٕل۔ بِلکُل۔ تہٕ البتہ ؤنِو تُہۍ اَسہِ، یُس اَسہِ مطلب تُہۍ وَنان ٲسِو، تُہۍ ٲسِو وَنان اَتھ سۭتۍ تھٲیِو ایڈ اَکھ چیٖز تہِ، مطلب کہِ اگر تُہُنٛد کشمیٖری فُڈ چیلنج کہِ طرفہٕ کانٛہہ کسٹمر یِیہِ، مثال یا ویور یِیہِ، فالوور یِیہِ، تہٕ تُہۍ دِیِو تِمن سپیشل ڈسکاؤنٹ تہِ۔ بِلکُل۔ کیٛاہ دِیِو تُہۍ ڈسکاؤنٹ تِمن؟ اَسہِ تھوٚو یِتھ پٲٹھۍ کہِ یِمن 7 دۄہن اَسہِ یہِ میگا کانٹیسٹ ییٚتہِ چلہِ، تِمن 7 دۄہن اگرے تُہنٛدِ طرفہٕ کانٛہہ اَسہِ یی، تٔمِس دِمو أسۍ ایکسٹرا 10% ڈسکاؤنٹ۔ یُس ناو وَنہِ؟ بِلکُل، بِلکُل۔ 10%۔ مثال کے طور پر اگر تُہۍ، سانہِ طرفہٕ ایکسٹرا 10%۔ اگر تُہۍ ہرسہٕ پلیٹ چھُ کٕنان 100، تُہۍ دِیِو 90 رُپیٖز۔ ڈسکاؤنٹ گژھِ اَتھ۔ اہن حظ۔ بِلکُل حظ۔ تہٕ ہرسہٕ کھیوٚو مےٚ واریاہ اَصٕل، باسیو، فیضان صٲبن تہِ کھیوٚو ہرسہٕ، تہٕ کوانٹِٹی روزِ یِہوٚے تہٕ بیٚیہِ روزِ نان اکھ، یِتھ کٔنۍ تُہۍ وٕچھان چھِو۔ تہٕ یی آسہِ، باقٕے آسہِ نہٕ کینٛہہ، یِم چھِ زٕ پلیٹ کھیٚنۍ۔ یَتھ تھاوو أسۍ انلِمِٹِڈ ٹایم، بیٚیہِ تھاوو واٹر اکھ گِلاس سۭتۍ۔ بِلکُل۔ یُس کم ٹایمس منٛز کھیٚیہِ، گۄڈٕنیتھ روزِ انلِمِٹِڈ ٹایم، یُس فٔسٹ وِنر، مطلب فٔسٹ پارٹِسِپینٹ وَسہِ، سپوز کہِ سُہ کرِ 5 مِنٹن یہِ کمپلیٖٹ زٕ۔ کمپلیٖٹ۔ دوٚیِم چھُ اَسہِ وٕچھُن، سُہ گوٚژھ کَرُن تَمہِ کَم کَم۔ یُس شارٹَس منٛز مُقابلہٕ یُس گژھِ، یُس اَتھ منٛز کَم ٹایمَن منٛز آسہِ ترٛیٚیِم، تہٕ تِم نِمو أسۍ تہٕ پرٛایز۔ بِلکُل۔ البتہ یَپٲرۍ چھِ برٛدر، تہٕ یہِ چھُ اَسہِ وَنان کہِ بہٕ تہِ کَرٕ اَتھ منٛز واریاہ کینٛہہ مَدَد، تہٕ وُنہِ اَسہِ مِلیو نہٕ وُنہِ آنسَر تَتھ منٛز کینٛہہ، تہٕ سُہ کَرو أسۍ مٮ۪نشَن، یُس گۄڈٕنیُک ویٖڈیو یی، تَتھ منٛز کَرو أسۍ گۄڈٕنیتھٕے فرٛٮ۪نٛڈسٕے سۭتۍ مٮ۪نشَن۔ تہٕ یہِ اوس اَکھ لوکیشَن ہاونہٕ خٲطرٕ یا ٹٔرمٕز کینٛہہ، ٹٔرمٕز آسہِ اَسہِ یہِ کہِ 18 وُہُر ہیوٚر چھُ اَسہِ اَتھ منٛز کِلِک کَرُن، بِلکُل۔ تہٕ تَمہِ بۄن نہٕ کینٛہہ۔ دوٚیِم چیٖز یہِ کہِ یہِ چھِ پننہِ مرضی پٮ۪ٹھ، سون چھُنہٕ کَتھ اَتھ منٛز، سانہِ طرفہٕ چھِ فری، اَسہِ ٲس کوٗشِش یہِ فری۔ بِلکُل۔ کٲنٛسہِ گنٛڈ گژھِ، کٲنٛسہِ کیٛاہ گژھِ، یا کٲنٛسہِ مثال کے کانٛہہ، سُہ چھُ پانے ذِمہٕ دار۔ تہٕ کیٛازِکہِ سون یوٗتاہ تہٕ تٔمۍ سُنٛد تیوٗتاہ۔ بِلکُل۔ اوکے۔ چلو۔ تہٕ وۄنۍ ییٚتنَس فیضان صٲب ہاوِ تھوڑا رٮ۪تھ گِرد، ہیوٚر کُن تہِ ہاوِ، اَسہِ کیٛاہ تہِ بیٚیہِ ہاوِ۔ تہٕ یُس یہِ لوکیشَن روزِ، یہِ روزِ کرٛالہٕ پوٗر، یہِ چھُ کیٛاہ چھِ وَنان، بڈگٲمِس منٛز یِوان، ژوڈرٕ چھِ اَتھ، نیر چھِ اَتھ ژوڈرٕ یا چھان پوٗر، یہِ اَتھ گژھِو تۄہہِ باضٲبطہٕ، یِیِو تۄہہِ لوکیشَن کَرنہٕ، تۄہہِ یِیِو نمبر تہِ رَٹنہٕ۔ یہِ روزِ ییٚتنَس سپیس، یِتھ کٔنۍ زَن کہِ ییٖژاہ ہن جاے، یہِ روزِ ییٚتنَس سپیس فیضان صٲب۔ تہٕ یُس أسۍ بیٚہناووکھ یِم، یِم بیٚہناووکھ أسۍ، یُس اَسہِ اورٕ مہمان یِن، تہٕ تِم بیٚہناووکھ أسۍ باضٲبطہٕ کہِ ییٚتنَس یَتھ ایریاہَس منٛز اَکہِ اَکہِ کٔرِتھ گژھِ پارٹِسِپینٹ، پارٹِسِپینٹ باسان یِم یُس کیٛاہ چھِ وَنان مُقابلہٕ گژھِ، سُہ گژھِ اَکہِ اَکہِ کٔرِتھ، گۄڈٕ اَکھ، پَتہٕ دوٚیِم، پَتہٕ ترٛیٚیِم، یِتھَے کٔنۍ۔ تُہۍ ہیٚکِو تُہۍ وٕچھِتھ۔ تہٕ سپیس چھِ فیضان صٲب ٹھیٖک، چھُنہ؟ سپیس چھِ ٹھیٖک، تہٕ یور روزان وٕچھن وٲلۍ وِوَر۔ تہٕ یور وٕچھن تہٕ کیٛاہ چھِ وَنان، ییٚتنَس گژھِ کیٛاہ چھِ وَنان سٹارٹ۔ 4:30 روزِ ٹایم، بہٕ وَنہٕ بیٚیہِ پُلووم، اگر پُلوومٕکۍ تہِ وۄنۍ اَسہِ گژھِ مثال دوٗرِ پٮ۪ٹھ آسہِ کانٛہہ، ترٛالُک پٮ۪ٹھ آسہِ، پُلوامہِ پٮ۪ٹھ آسہِ یا بدل ایریا پٮ۪ٹھ آسہِ، گاندربل پٮ۪ٹھ آسہِ کانٛہہ، یِمن خٲطرٕ روزِ اَسہِ، تُہنٛدِ جانس خٲر ٲسِن، یِمن خٲطرٕ روزِ اَسہِ 4:30 ٹایم، 4:30 گژھِ سٹارٹ۔ پتہٕ تِم 4 بجے یِن یوٚتنس، کیٛاہ واتن، یِم وۄنۍ باقٕے آسان اِرد گِرد، سرینگر، بڈگوم، تِم آسان ییٚتی اِرد گِردٕے آسان تِم، تِم ہٮ۪کن شامس تہِ یِتھ، کیٛازِ کہِ یہِ چھُ نِیَر باے آسان، مطلب نزدیٖک تِمن۔ اہن حظ، اَتھ یی باضٲبطہٕ نمبر ومبر، تہٕ سُہ کیٛاہ چھِ وَنان، 50 پارٹِسِپینٹ، اَسہِ چھُ لایِو کوٚرمُت فیس بُک کشمیٖری فُڈ چیلنجس پٮ۪ٹھ، تہٕ فیس بُکس پٮ۪ٹھ اوس اَسہِ لایِو کوٚرمُت، تہٕ تِمن ہٕنٛدۍ کیٛاہ چھِ وَنان رٔٹۍ اَسہِ ناو واو۔ البتہ اکھ لایِو کھالو أسۍ بیٚیہِ تہٕ یا مثال زَن اگر تِم یَتھ منٛز تہِ یہِ ویٖڈیو وٕچھن، یَتھ ویٖڈیوَس منٛز دِن تِم بۄنہٕ کَنہِ نمبر، پَنٕنۍ نمبر، یِم اَسہِ 50 پارٹِسِپینٹ آمٕتۍ چھِ، تَتھ کھسہِ بیٛاکھ ویٖڈیو، سیپریٹ ویٖڈیو یہِ تَتھ خٲطرٕ اَسہِ کٕمَن 50 خٲطرٕ چھِ تہِ گژھِ وۄنۍ یہِ۔ البتہ میگا، بہٕ وَنہٕ بیٚیہِ اَکہِ پھِرِ، میگا کانٹیسٹ لَگہِ کرٛالہٕ پوٗرِس منٛز، کلے اَوُن چھِ ہوٹلَس ناو، تہٕ ییٚتنَس لَگہِ۔ تہٕ یور وٲتۍ أسۍ، یِتھ کٔنۍ زَن أسۍ کیٛاہ چھِ وَنان، اونرَس سۭتۍ تہِ کَتھ گٔے، تہٕ یِہُنٛد تہِ آسہِ تھوڑا ڈِسکاوُنٛٹ کینٛہہ، تہٕ سانہِ طرفہٕ تہِ آسہِ اَصٕل کوٗشِش، تہٕ واریاہ بوٚڑ کانٹیسٹ لگہِ، مطلب کمپٹِشن آسہِ 50 پارٹِسِپینٹن خٲطرٕ، تہٕ واریاہ مَزٕ یی۔ ویٖڈیو روٗزِو وٕچھان، بیٚیہِ تھٲیِو subscribe Kashmiri food challenge. Okay.